بسم الله الرحمن الرحيم. اقرأ باسم ربك الذي خلق. خلق الإنسان من علق. اقرأ وربك الأكرم الذي علم بالقلم. علم الإنسان ما لم يعلم. وقال تعالى: لا تحرك به لسانك لتعجل به. إن علينا جمعه وقرآنه. فإذا قرأناه فاتبع قرآنه. ثم إن علينا بيانه. وقال تعالى: إنا نحن نزلنا الذكر وإنا له لحافظون. وقال النبي صلى الله عليه وسلم: خيركم من تعلم القرآن وعلمه. وقال عليه الصلاة والسلام: من سلك طريقا يلتمس فيه علما سهل الله له طريقه إلى الجنة، أو كما قال عليه الصلاة والتسليم. صدق الله المولانا العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عباد الله الصالحين وعلى أهل طاعتك أجمعين، وارحمنا معهم برحمتك يا أرحم الراحمين، يا أرحم الراحمين، يا أرحم الراحمين. اوترٕ پِنٛزرٕ کِس جلسس منٛز یِم حضرات ٲسۍ، تِمن ووٚن مےٚ تَمہِ دۄہ، اصلی چھُ جمعہ آسان درودِ شریفُک دۄہ۔ اور مسلمان یُس پنٕنۍ زندگی گُزاران، سُہ چھُنہٕ پننہِ زندگی ہُنٛد اکھ لمحہ تہِ ضایع کران کینٛہہ۔ توے وَنے مےٚ أکِس بُڈٕ سٕنٛز دٔلیٖل۔ تس بُڈس دوٚپُکھ، "وَن حض، کوتاہ ذِکر چھُکھ کران؟" ذِکر ٲس یتھ فرضِ دٲیِم أسۍ ونان کٲشِرۍ پٲٹھۍ، نیٚبرٕ چھِس ونان اسمِ ذات۔ اللہ، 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 اللہ۔ موج ٲس کران نِکِس شُرِس، دۄہس ٲسٕس کران، اللہ، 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 اللہ۔ ساوٕنۍ وِزِ ٲسۍ اَسہِ تہِ کران موج اللہ اللہ۔ آز چھُو تۄہہِ باسان یِہوٚے وۄپرزا ہِش۔ کٲشُر زٔمیٖندار ییٚلہِ لٔکٕر ڈُلوان اوس، پرٛٲنۍ وَنان سٲری، تِم دِنو گوٲہی۔ کٲشُر زٔمیٖندار ییٚلہِ گیلہٕ ڈُلوان اوس، سُہ اوس نہٕ کران ہولہا، سُہ اوس کران لا الہ الا اللہ، لا الہ الا اللہ، لا الہ۔ صحیح کِنہٕ غلط؟ صحیح کِنہٕ غلط؟ یتھ علاقس تہِ آسان کران۔ اس لیے کہ سون کٲشُر کلچر اوس اسلٲمی کلچر۔ گیلے آسہٕ ڈُلوٕنۍ تہٕ لا الہ الا اللہس کیٛاہ کٲم ٲس؟ لیکن أسۍ ٲسۍ مُسلمان کلچرٕکۍ، أتھۍ ٲسۍ أسۍ وۄپدو دِنہٕ وٲلۍ، أتھۍ ٲسۍ أسۍ سگ دِنہٕ وٲلۍ۔ تُہۍ چھِو کُلٮ۪ن آب ترٛاونَس وَنان سگ دیُن؟ آ۔ موج سایے شُرِس، سۄ ٲس کران اللہ اللہ۔ ییٚلہِ شُرۍ گٮ۪وان، تِم تہِ ٲسۍ گٮ۪وان اللہ اللہ۔ أزکٮ۪ن لُکن ہُنٛد، نوجوانن ہُنٛد وٲڈ سویٹ وایس، سۄ ٲس نہٕ آسان ریکارڈس منٛز کینٛہہ۔ سۄ کتھ منٛز ٲس آسان؟ ذکر اللہ، ذکر اللہ۔ گۄڈٕ ذکر ٲس کران نفی اثبات۔ نفی اثباتس منٛز کیٛاہ ٲسۍ کران؟ دپان ٲسۍ دِلس منٛز یہِ کینٛژھا مےٚ خۄدایس ورٲے ژامُت چھُ، یہِ ہسا کڑو نٮ۪بر۔ توے ٲسۍ ضرب یُس شروع ٲسۍ کرناوان اہل اللہ، یِمن نِش بیعت ٲسۍ گژھان، تِم ییٚلہِ ذِکر ٲسۍ ہیٚچھناوان، کھوورِ اَندٕ چھُ آسان دِل، دَپان ٲسۍ دِل پٮ۪ٹھ کٔرِو شروع۔ اَتہِ ہسا یہِ کینٛژھا چھُو کٔڑِو نٮ۪بر۔ گُپن چھِ، گاوٕ چھِ، جرسی چھِ ژامٕژ اور، ڈیلیشن چھُ اور ژامُت، شُپین گولڈن چھُ اور ژامُت، گۄڈٕ مۄکلووُ تۄہہِ سُہ گولڈنٕے، وۄنۍ چھِ بدلٕے بدلٕے نیٚبرِم کُلۍ۔ سورُے یہِ اَتھ منٛز ژامُت چھُ، کٔڑِو سا نٮ۪بر۔ شُرۍ چھِ ژامٕتۍ، خاندارنۍ چھِ ژامٕژ، موج مول چھُ دِلس منٛز، یہِ کٔڑِو نٮ۪بر۔ أتی ٲسۍ کران دِلہٕ پٮ۪ٹھ شروع، لا الہ، پھیٚکِس نِش ٲسۍ کران لا الہ۔ دَپان ٲسۍ، یہِ ہسا ژھُن پھیٚکِس پتھ کُن۔ پتہٕ ٲسۍ واپس انان ضرب، ترٛاوان ٲسۍ دِلس پٮ۪ٹھ، کران ٲسۍ الا اللہ، لا الہ الا اللہ۔ ییٚلہِ أسۍ کُنہِ جایہِ ٲسۍ ختمس لگان لۄکٹہِ، پتہٕ ٲسۍ أڑۍ کران وۄنۍ، تِم ٲسۍ پرناوان ختمِ بارگاہ۔ وۄنۍ چھُ ختمِ بارگاہس منٛز پٮ۪وان واریاہ پرُن۔ اچھا، اَتہِ ٲسۍ آسان نفر 8، 10، وۄنۍ کوٗتاہ پرِ اِنسان؟ اِنسان چھُ بچُن، اَتہِ ٲس کھسان نِندٕر۔ وۄنۍ اوس نا یُس کمانڈ کرن وول ہیڈ پیٖر صٲب اوس، سُہ اوس رٹان تسبیح اتھس منٛز، سُہ اوس کران افضل الذکر فاعلم انہ لا الہ الا اللہ، کران ٲسۍ وۄنۍ شروع۔ وۄنۍ ییٚلہِ اَتہِ واریاہ کال اوس گژھان، اَتہِ ٲس گژھان ڈِکسہٕ، اَتہِ اوس کران لا الہ الا اللہ، پٮ۪وان یور ڈِکسہٕ، لا الہ الا اللہ، پٮ۪وان ہورٕ ڈِکسہٕ۔ یُس خشوع خضوع ذکر اللہس منٛز آسان اوس۔ تۄہہِ آسیو وٕچھمُت یِتھ کٔنۍ کھار تراوان چھُ شِستٕر تتھ نارٕ بٹھِ منٛز، بٔٹھۍ چھِس ونان، پتہٕ چھُ سُہ گرمان۔ اتھ شِستٕرس چھُنہٕ اوٚتام کٕہٕنۍ پوران، لیکن ییٚلہِ یہِ گرمان چھُ، پتہٕ چھُس کندٕر کٔرِتھ یپٲرۍ تہِ نژناوان، ہُپٲرۍ تہِ نژناوان۔ کتھ شِستٕرس؟ یتھ نہٕ ہِلاوُن اوس بنان، تتھ اوس وُل تہِ کران، تتھ اوس دب تہِ تراوان، تتھ سیٚلہِ اوس پلیٹ تہِ بناوان، مگر ییٚلہِ سُہ نارٕ سۭتۍ کیٛاہ اوس گژھان، یِتھے کٔنۍ ذِکر اللہ سۭتۍ ییٚلہِ یتھ قلبس منٛز ہلکہٕ گرمی ٲس پٲدٕ گژھان، سُہ گرمی چھِ مُدٕر آسان۔ یِم ذِکر اللہ کران چھِ پابندی سان، تِمن چھُ باسان پتہٕ دِلس نِش تھوڑا سا گرم۔ سُہ چھُنہٕ گھبراہٹٕچ کتھ کینٛہہ، سُہ چھُ ٹیسٹ، واریاہ ٹیسٹ۔ یِمن کیٛاہ یی جوانن ریکارڈن ٹیسٹ؟ انہِ گٔٹِس منٛز سَنُن مےٚ کَس سۭتۍ کٔر موبایلَس پٮ۪ٹھ کَتھ، تَسُنٛد تصور کَرنَس ٹیسٹ، ٹیسٹ چھُ یِوان ذِکر اللہ سۭتۍ۔ تٔمِس اوس اِنسان سونٛچان پَتہٕ، اوہو، خۄداے سُنٛد محبت۔ پَتہٕ اوس اللہ تعالیٰ سُنٛد ناو ہٮ۪وان، پَتہٕ ییٚلہِ سُہ اللہ اوس کَران، اللہ، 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 ٲسَس تہِ ٲس مِٹھاس باسان، زیٚوِ تہِ اوس مِٹھاس باسان۔ مگر یہِ چھُ سُہ چیٖز، ییٚلہِ اِنسانَس نصیٖب گژھِ، پَتہٕ چھُ اَمیُک لذت عطا گژھان۔ اللہ تعالیٰ کٔرِن اَسہِ سارنٕے ذِکر اللہُک لذت عطا۔ تَوَے وَنیٛاو مےٚ تَس بُڈَس پرٛژھا، ژٕ کوٚت حظ اسمِ ذات 24 گھنٹَن کران؟ تٔمۍ دوٚپ، ہے یارٕ، بُجَر چھُ، آز نہ چھُنہٕ تیوٗت اَندان کینٛہہ، یوٗت لۄکچارَس اوسُس پَران۔ کٲم ہا چھِ اَندان جوٲنی منٛز۔ دوٚپنَس، جوٲنی منٛز چھِ کٲم اَندان تہٕ کۭژاہ؟ آز چھُکھ بُجرس منٛز، ژٕ وَن آز کوٗتاہ چھُ کران؟ دوٚپنَس، ہے، خاص چھُنہٕ اَندان کینٛہہ۔ دوٚپنَس، نہ حظ، توتہِ وَن، کوٗتاہ ذِکر اللہ چھُکھ کران 24 گھنٹن منٛز؟ دوٚپنَس، مُشکِلَن چھُس کران 1,24,000۔ اَسہِ منٛز یِم بٕڑٕ چھِ، تِم کوتاہ کران؟ بِہِتھ وَن تھرو پٮ۪ٹھ دۄہ گُزران۔ جوان، کھوٗلۍزیو آز اَمی نیت پنُن موبایل میموری۔ پتہٕ وٕچھزیو تُہۍ، تۄہہِ کۭتیاہ گھنٹہٕ آسیو آوُٹ گویِنگ تہٕ اِنکمِنگ کتھ کٔرمٕژ۔ سُہ نیرو تۄہہِ گٲنٛٹہٕ واد۔ تۄہہِ گژھیو پنٕنۍ عقل حٲران کہِ کیٛاہ مےٚ چھا یوٗت ٹایم موبایلس پٮ۪ٹھ خرٕچ کوٚرمُت؟ تۄہہِ باسیو کوتاہ وقت چھُ گوٚمُت؟ اور امہِ منٛز کوتاہ وقت چھِ أسۍ دِوان پننِس مُبارک مولاہس؟ جوانو، تۄہہِ چھا یاد، ییٚلہِ أسۍ ماجہِ ہٕنٛدِس شِکمس منٛز ٲسۍ، قرآنِ پاکن ووٚن، "فی ظلمات ثلاث"، ترٛےٚ اَنہِ گٹہٕ اَکہِ بدلہٕ۔ گۄڈٕنِچ اَنہِ گٹ راتُل، دوٚیِم اَنہِ گٹ مٲنۍتو لیفہِ تل، ترٛیٚیِم اَنہِ گٹ یٔڈ اندر، ترٛےٚ اَنہِ گٹہِ۔ یا یی مٲنۍتو کُٹھِس منٛز چھُ بِہِتھ، پتہٕ چھُ پٮ۪ٹھٕ یٔڈ ہُنٛد کور، پتہٕ چھُ أنٛدرٕ بچہٕ دانہِ ہُنٛد کور۔ یِمن ترٛٮ۪ن اَنہِ گٹٮ۪ن اندر سون ابا جان بابہٕ ٹوٹھ اوس شۄنٛگِتھ، مٔمی آپہٕ موج ٲس شۄنٛگِتھ۔ مےٚ تہٕ تۄہہِ اوس خۄدا تعالیٰ بناوان۔ اور سُہ اوس ونان فرشتس، "ہوش خبردار، یِنہٕ أمۍ سٕنٛز أچھ اَنہِ گٔٹِس منٛز ۂج گٔژھی۔ اگر اتھ اَنہِ گٔٹِس منٛز میٲنِس أمِس بندٕ سٕنٛز أچھ ۂج گٔیے، ادٕ آسہِ یہِ PhD، أمِس تھاونَے رشتہٕ دار ناو عبداللہ دولہٕ، أمِس وننَے تِم ستار کانیا۔ مےٚ حظ چھُ نہٕ أمِس بندٕ سُنٛد کوٗن تہٕ دولہٕ لقب پسند کینٛہہ۔ اے ملٲیِک، اَنہِ گٔٹِس منٛز گٔژھی أمۍ سٕنٛز أچھ آسٕنۍ تِژھ خوٗبصوٗرت گُلاب۔ کالجس منٛز وٕچھس کانٛہہ، سُہ ہاے، ییٚمِس کِژھ عٲلی شان أچھ۔" کانٛہہ چھُ ونان، "مےٚ گوٚو أمِس سۭتۍ محبت، أمۍ سٕنٛز أچھ گوس بہٕ قۄربان۔" مٲلِس چھا خبر؟ ماجہِ چھا خبر؟ یہِ چھُ سون رب العالمین، یُس امہِ وقتہٕ ملٲیکس سۭتۍ حُکم جٲری کرن وول اوس، ہوش خبردار، ییٚلہِ ییٚمہِ اَنہِ گٹہِ منٛز نَیہِ ریٚتہِ نٮ۪بر یی، یِنہٕ أمۍ سٕنٛزِ أچھ کانٛہہ پھیرٕ فرق آسہِ۔ سُہ اوس رب العالمین ملٲیکس ونان، ہوش خبردار، أمۍ سٕنٛدِس کلس منٛز یُس سیریبرم، سیریبیلم، میڈولا اوبلانگیٹا ژٕ فِٹ کرکھ، سُہ گژھِ آسُن بالکل فِٹ۔ أمِس آسنَے پگاہ کیمسٹری ہٕنٛدۍ فارمولا یاد کرٕنۍ، أمِس آسنَے پگاہ چیٖزن ہٕنٛدۍ سِمبل یاد کرٕنۍ۔ اگر یہِ چھان بنے، أمۍ سُنٛد آرٹ گژھِ تیُتھ آسُن، دُنیا گژھِ دَپُن، "سبحان اللہ، کیٛاہ اَتھٕ چھِس، کٔمۍ چھِنَس بنٲومٕتۍ؟" اگر یہِ دٔسِل آسہِ، أمۍ سُنٛد تعمیٖر، أمۍ سٕنٛز قٲبلیت گژھِ پگاہ تِژھ آسٕنۍ کہِ دُنیا گژھِ تعجب کرُن، ییٚمِس کیُتھ کور چھُ خۄدایَن دیُتمُت۔ کٔمۍ بنوو؟ کٔمۍ بنوو؟ حضرت اللہ جل شانہ۔ سٲنِس مٲلِس خبر، سانہِ ماجہِ کانٛہہ خبر، سانٮ۪ن رشتہٕ دارن کانٛہہ خبر؟ یہِ چھُ سون رب العالمین۔ سُہ خۄدا گژھِ اَسہِ دُنیاہَس منٛز یُس مٔشِتھ، مُسلمانو، یہِ چھُنہٕ شوٗبان کینٛہہ، سورُے چھُ تٔسۍ سُنٛد۔ تَمہِ پتہٕ دُنیاہَس منٛز یِتھ یُس سُہ اَسہِ حفاظت کران چھُ۔ تُہۍ وٕچھُکھ لُکھ بیڈَس پٮ۪ٹھ، کیٛاہ حظ دٔلیٖل گٔے؟ کِہیٖنۍ نہ حظ، ٹھُکھ لوٚگُم کوٚٹھِس، مےٚ نہ حظ توٚر نہٕ فِکری، ڈاکٹرن نہ حظ اَتھی یِوان، بہٕ حظ چھُس نہٕ رُکوٗع تہِ ہٮ۪کان کٔرِتھ۔ یہِ چھُ رب العالمین یُس ہر لمحہ اَسہِ رٲچھ کران چھُ، سٲنِس صحتس رٲچھ کران۔ توے فرمو ییٚمہِ کائناتٕکۍ ساروی کھۄتہٕ رٕتۍ تہٕ تھٔدۍ حضرت محمد عربی صلی اللہ علیہ وسلم فرمووُکھ، میانہِ اُمتیو، 360 تانن وُسخانن ہٕنٛدۍ واٹھ چھُو۔ بدنہٕ کٮ۪ن 360 تانن وُسخانن چھُو جوڑ 360، یِہُنٛد فیٖس ٲسِو دۄہے ادا کران۔ توے چھِ کم از کم 360 تسبیح 24 گھنٹن منٛز پرٕنۍ۔ یتھ زیٚیہِ اگر ڈیلی سیل پیٚیہِ لاگٕنۍ، کۭژاہ سیلہٕ آسان لگان؟ اگر زیٚیہِ بولنہٕ خٲطرٕ سیل آسہِ ہے لاگٕنۍ، کوتاہ خرچہٕ آسہِ ہے؟ اگر أچھن لۄکٕٹ سیل آسہِ ہے لاگٕنۍ، ٹارچ سیل، پنسل سیل، لایٹہِ خٲطرٕ کوتاہ خرٕچ آسہِ ہے؟ اگر دٮ۪ماغس چالوٗ تھاونہٕ خٲطرٕ، دِلس چالوٗ کرنہٕ خٲطرٕ کانٛہہ چیٖز آسہِ ہن تھوٚومُت لاگوٗ، أسۍ وُتراہو نہٕ کینٛہہ۔ رب العالمین ونان، دپان، انسانو، تُہۍ چھِو شِکس لد۔ مےٚ ہسا اوسوٕ تۄہہِ دیُن آب، ترٛیش۔ أکِس مِنٹَس ژھٕنِو، سٲری چھِو تُہۍ زٔمیٖندٲری کران، دُکاندٲری کران، یہِ حساب تَگیو تۄہہِ کرُن۔ قرآنِ پاک وَنان، أمِس اِنسانَس دِمہٕ ہا بہٕ ؤریِچ راشن آبٕچ سۭتۍ۔ یہِ آب کَتَتھ کَتَتھ چھُ أمِس خرٕچ؟ ییٚمہِ دۄہ یہِ زاو، اَمہِ دۄہ پٮ۪ٹھ گوٚو سٹارٹ۔ یُتھُے ماجہِ ہٕنٛدِ تھنہٕ پیوٚو، یُتھُے ماجہِ ہٕنٛدِ یٔڈ منٛز یہِ نٮ۪بر آو، گوٚو آب شروٗع۔ کیٛاہ سا أنِوُن چھلون، گوٚو آب سٹارٹ۔ پتہٕ أنۍ ہس پلو تہٕ چھٔلِو، پتہٕ کوٚرُن پیشاب تہٕ چھٔلِو، پتہٕ کوٚڑُن ادرار تہٕ چھٔلِو، مٲلہٕ گٔیَس پلو تہٕ چھٔلِو، وۄنۍ چھُس بتہٕ رَنُن تہٕ آب، سیُن اَنُن تہٕ آب، کھنٛڈ ترٛاوُن دۄدَس، اَتھ ترٛٲیِو آب، کانٛہہ چیٖز تہٕ آب، آب، آب۔ کُٹھِس چھِ صفٲیی کَرٕنۍ تہٕ آب، ؤٹِس چھِ لَو دِنۍ تہٕ آب، آنٛگنَس چھُ ڈُوُن تہٕ لۄکُٹ وارِ ژوٗنٛگ چھُ بنوومُت، مکایہِ کُلۍ 10 چھِ، رازما کُلۍ 10 چھِ، اَتھ تہِ کیٛاہ چھُ اَنُن؟ آب۔ اَمہِ پتہٕ عیٖد یی تہٕ اَمہِ دۄہ چھُ پوٗرٕ گرس صفٲیی کَرٕنۍ تہٕ گرِ بٲژن سارنٕے سرٛان کَرُن تہٕ عیٖذ دۄہ پلو لاگٕنۍ تہٕ أکِس ہفتس کوتاہ آب خرٕچ؟ رٮ۪تس کوتاہ چھُ؟ اَسہِ منٛز آسن اکثر 10-15 وٕہٕرۍ علاوٕ۔ یِمن 15 ؤرین کوتاہ آب گوٚو خرٕچ؟ اللہ تعالیٰ فرماوان، مےٚ ہسا اوس طاقت، ییٖتِس کالس تۄہہِ دُنیاہس منٛز روزُن چھُو، بہٕ دِمہٕ ہاو تُہنٛدِ خرچُک آب اکی دۄہ۔ بہٕ دَپہٕ ہاو تۄہہِ، رٔٹِو سا، پوٗرٕ زندگی ہُنٛد آبُک خزانہٕ چھُو یہِ کیٛاہ؟ ژےٚ ہسا لٔگی یوٗت آب، بہٕ کرٕ ہاو حوالہٕ۔ قرآنِ پاک وَنان، اور یہِ ژےٚ باغس دوا چھکنس آب لٔگی، سُہ تہِ دِمہٕ ہا اَمی دۄہ۔ یہِ ژےٚ باغس کُجن آب لٔگی، سُہ تہِ دِمہٕ ہا اَمی دۄہ۔ ییٚلہِ ژٕ سکوٗل گژھنہٕ وِزِ صُبحٲے سرٛان اوسُکھ کران، وردی بدلاونہٕ وِزِ، سُہ آب تہِ دِمہٕ ہا اَمی دۄہ۔ ییٚلہِ ژےٚ ایٚکسکرشن دۄہ نوٚوُے پان اوسُکھ پٲران، سُہ آب تہِ دِمہٕ ہا اَمی دۄہ۔ بہٕ دِمہٕ ہا ژےٚ پوٗرٕ زندگی ہُنٛد آب، حتیٰ کہِ مرنہٕ وِزِ یُس ژےٚ غسلس لٔگی آب، سُہ تہِ تھاوٕ ہا بہٕ گۄڈٕنِکی دۄہ دِتھ۔ قرآنِ پاک وَنان، عجیٖب انداز قرآنُک، "وَإِن مِّن شَيْءٍ إِلَّا عِندَنَا خَزَائِنُهُ، وَإِن مِّن شَيْءٍ إِلَّا عِندَنَا خَزَائِنُهُ وَمَا نُنَزِّلُهُ إِلَّا بِقَدَرٍ مَّعْلُومٍ۔" اے انسانو، مےٚ نِش چھُ ہر چیٖزٕکۍ خزانہٕ، آبٕکۍ تہِ چھِ خزانہٕ۔ مےٚ چھُ بٔرِتھ خزانہٕ، مگر بہٕ چھُسو کمے کمے سوزان۔ کیازِ؟ بہٕ ہسا دِمہٕ ہاو تۄہہِ اِکوٹے۔ وما انتم له بخازنين۔ تۄہہِ نہ چھُو نہٕ طاقتٕے کہِ پننہِ زندگی ہُنٛد آب تھٲیِو تُہۍ کُنہِ جایہِ ریزرو۔ تُہۍ آسِو شِکس لد، تۄہہِ چھُو نہٕ پانے، تھٲیِو کتہِ؟ رب العالمین چھُ بندس امہِ آیہِ سمجھاوان کہِ میٲنِس بندس گوٚژھ ترُن فکرِ بہٕ کُس چھُس، میٲنِس بندس گوٚژھ ترُن فکرِ بہٕ کیٛاہ چھُس أمِس سۭتۍ کران۔ اور پتہٕ ووٚنُن، ژےٚ چھُسے بہٕ دُنیاہس منٛز گٔژھِتھ مٔشِتھ گژھان، ژٕ چھُکھ سمجھان بہٕ یوت چھُس۔ إنك لن تخرق الأرض ولن تبلغ الجبال طولا ولا تمش في الأرض مرحا۔ اے انسان، ژٕ روز دُنیاہس پٮ۪ٹھ انسانٕے، ژٕ کانٛہہ ہوٚس چھُکھ نہٕ کینٛہہ، ژٕ کانٛہہ ہاپُت چھُکھ نہٕ کینٛہہ، ژٕ کانٛہہ بٔڑ بلاے چھُکھ نہٕ کینٛہہ، ژٕ چھُکھ عٲجِز لۄکُٹ انسان۔ ژےٚ چھُے نیُک مازَس منٛز یوٗت دانہٕ کھسان، ژٕ چھُکھ تَتھ وَنان پھٮ۪پھُر۔ ژےٚ نہ نیٚنٛدٕر کُنہِ، نہ صُبح کُنہِ، نہ شام کُنہِ۔ حالانکہ یوٗت ماز پیوٗنٛت ہُرے ژےٚ بدنَس پٮ۪ٹھ، ژےٚ تٔتھۍ منٛز مُصیٖبتَس چھُکھ یِوان۔ چٲنۍ ہستی کیٛاہ چھِ؟ وۄنۍ ژٕ زٔمیٖنَس پٮ۪ٹھ اکڑِتھ پکان چھُکھ، بہٕ چھُس کُس تام؟ ولا تمش في الأرض مرحا۔ انسان سٕنٛدۍ پٲٹھۍ روز دُنیاہَس منٛز، ژٕ مہٕ روز تھدٮ۪ن گُرٮ۪ن دُنیاہَس منٛز کھسان کینٛہہ، مہ پکھ ہوٲیی کینٛہہ۔ چٲنۍ ہستی کیٛاہ چھِ؟ إنك لن تخرق الأرض ولن تبلغ الجبال طولا۔ ژےٚ چھی نہٕ طاقتٕے، ژٕ ہٮ۪کَکھ میٚژِ کینٛہہ کٔرِتھ۔ ژےٚ چھُیا طاقت میٚژ ہٮ۪کہٕ ہن ژٕ پھاٹوٲیِتھ؟ ژےٚ چھُیا طاقت ژٕ ہٮ۪کَکھ پہاڑ کِس قدس وٲتِتھ؟ ژٕے پیُت کون چھُکھ، پہاڑس نِش گژھ کھڑا، پتہٕ وٕچھ بہٕ کوتاہ بوٚڑ چھُس۔ رب العالمین چھُ اَسہِ یژھان پنٕنۍ حیثیت سمجھاوُن، اور پتہٕ چھُ یژھان سُہ یہِ کتھ اَسہِ یاد پاوُن کہِ بندو، تُہۍ چھِو نہٕ پانہٕ کِہیٖنۍ، تُہُنٛد بناون وول چھُ حضرت اللہ جل شانہ۔ اللہ تعالیٰ کٔرِن اَسہِ پنُن عرفان عطا، پنٕنۍ معرفت کٔرِن عطا۔ تُہۍ چھِو پرٛٲنۍ صرف کران بحث، شریعت، طریٖقت، معرفت، حقیٖقت۔ گۄڈٕ کٔرِو کینٛہہ، اَدٕ لٲگِو بحث۔ تُہۍ ذِکر اللہی چھِو نہٕ کران، تُہۍ تسبیح چھِو نہٕ پران۔ ؤنۍ تو مےٚ، راتہٕ پٮ۪ٹھ وٕنیُک تام کوتاہ درود پاک پوٚرُکھ؟ یِمن گرن منٛز دیٖنُک ماحول، تِمن گرن منٛز یُتھُے شبِ جمعہ یِوان، تتہِ آسان بدلٕے حالات۔ ماہِ رمضانس کیُتھ حال آسان سانٮ۪ن گرن؟ تُہۍ کٔرِو یاد، ییٚمہِ دۄہ 29 شعبان اوس، یُتھُے 29 شعبان گامس منٛز آو، بُڈ تہِ ووٚتھ صُبحٲے، دوٚپنس، "گوٚبرا، پوٚترا اورٕ ییٖزِ جلدی سکوٗل۔" دوٚپنس، "موجی، کیٛازِ؟" دوٚپنس، "بٔلکہِ ژٔنٛدراو اَتھِ، بٲیلالس گژھکھ دُکانس پٮ۪ٹھ، سُہ ما دِیی سٹاک، سحر ما آسہِ رَنُن۔" یہِ بُڈ کیٛازِ زانہِ ہے قرآن کیٛاہ گوٚو، حدیث کیٛاہ گوٚو؟ مگر 29 شعبان آو، أمِس آیہِ ایمان کہِ برکت، دِلس منٛز ہلچل۔ سُہ لڑکہٕ یَس یپٲرۍ ٲسۍ گژھان گشتہٕ وٲلۍ گشتس، سُہ اوس دَو تُلان ہُپٲرۍ، سُہ اوس ژلان۔ اَمہِ دۄہ چھُ یِوان سُلی سُہ، دَپان چھِ ماجہِ، "مٔمی، مٔمی۔" "کیٛاہ سا دٔلیٖل؟" "اَتہِ تھٲیزِ مےٚ کُرتہٕ یَزارا صاف پہن۔" "کیٛاہ حظ یہِ گوٚبرا؟" "بلکہِ ژٔنٛدراو اَتھِ، مےٚ چھے نا ترٲوی پَرٕنۍ۔" سُہ ژلان اوس سُہ گلیو مٔنٛزۍ ہُپٲرۍ فرضس۔ نہ، ماہِ رمضانٕے چھُ، ہلچل چھِ أمِس جوانس دِلس منٛز۔ نِکۍ بوے تہٕ بیٚنہِ، نیُک بوے وَنان نِچہِ بیٚنہِ، دَپان چھُس، "مٔمی ما تُلی مےٚ سحرس؟ ژٕ دیٖزِ مےٚ لۄتی زیٖر، یہِ دِیی نہٕ مےٚ وۄتھنہٕ کینٛہہ۔" صحیح کِنہٕ غلط؟ 29 شعبان یِوان، ہر طرفہٕ ہلچل، نِکِس شُرِس تہِ ہلچل، ہُمِس آوارٕ لڑکس تہِ ہلچل، ہُمِس تہِ ہلچل۔ یہِ چھُ ماہِ مبارکٕچ رحمت یِوان ایڈوانس، یُس سانٮ۪ن ایمان والٮ۪ن دِلن منٛز ہلچل پٲدٕ کران۔ اللہ تعالیٰ کٔرِن اَسہِ ایٖمانٕچ یِژھٕے ہلچل دِلن عطا۔ یِتھَے کٔنۍ یِمن گرن منٛز ماحول دیٖنُک چھُ، تِمن ییٚلہِ شبِ جمعہ یِوان، تِہنٛدٮ۪ن دِلن منٛز آسان ہلچل۔ جمعہ ہسا آو، شبِ جمعہ کیٛاہ چھُ کرُن؟ وَن سا ہے گوٚبرا، آز کوتاہ درود پاک پرکھ؟ نشی، آز کوتاہ درود پاک پرکھ؟ کورِ وَنان، گوٚبری، آز کوتاہ درود پاک؟ لیکن آز چھُ سانٮ۪ن گرن منٛز یہِ ماحول رۄخصت گوٚمُت۔ مٔشیٖد ہٕنٛدٮ۪ن 10 درودن پٮ۪ٹھ کٔرِو لڑٲے، مایکہِ پٮ۪ٹھ پرواے کِنہٕ بغٲر مایکہِ۔ اَکہِ دۄہ اوسُس بہٕ صُبحٲے جامع مسجد جموں کھٔتِکھا طلب، اَتہِ دیُتُکھ دۄیو پرُن، یہِ کیٛاہ صُبحٲے پران دعایہِ صبح۔ أکۍ تہِ کوٚر نعت شروع، بیٚکۍ تہِ۔ اکھ لمحہ مایکہِ یوکُن، بیٛاکھ لمحہ، ونٛدس چھِنہ گژھان واریاہ تور جوٚم، یِمن نہٕ زیادٕ فِکر دعایہِ صبح پرنٕچ کینٛہہ، یِمن کٔمِچ زیادٕ فِکر؟ مایِک آواز کس نیرِ زیادٕ نٮ۪بر۔ تی چھِ گٔمٕژ اَسہِ بٲش۔ سیٚدۍ پٲٹھۍ، سادٕ پٲٹھۍ ؤنۍ تو، راتھ برٛٮ۪سوارِ وِزِ ییٚلہِ شامس بٲگۍ آفتاب لوٗس، گوٚو اسلامس منٛز شبِ جمعہ شروع۔ شبِ جمعہ گوٚو شروع اور صبحس تام روٗد شبِ جمعہ، یوٚتام بٲنگۍ بانگ دٔپ، 4 بٔجِتھ کٔژ تام مِنٹ آز، امہِ پتہٕ گوٚو یومِ جمعہ شروع۔ مےٚ ؤنۍ تو سیوٚد صاف پٲٹھۍ، أسۍ چھِ جدٕ پُدری مُسلمان، اَڑٮ۪ن گٔے 10 وُہٕرۍ مُسلمان، یُس 10 وُہُر بچہِ چھُ، اوٚڑ چھُ 20 وُہُر مُسلمان، کانٛہہ چھُ 30 وُہُر مُسلمان، کانٛہہ چھُ گریجویٹ مُسلمان، کانٛہہ چھُ پوسٹ گریجویٹ مُسلمان، کانٛہہ چھُ گریُک خاندار مُسلمان، کانٛہہ چھُ محلہٕ زیُٹھ مُسلمان، کانٛہہ چھُ مٔشیٖد پریزیڈنٹ مُسلمان۔ مےٚ ؤنۍ تو، جمعہ دۄہ کٔژ شےٚ چیٖز چھِ تِم، یِم جناب رسول پاک صلی اللہ علیہ وسلم فرمو، یِم چھِ جمعہٕکۍ اہم تریٖن شےٚ چیٖز، میانیو اُمتیو، یہِ نہ یِم مِس گژھنو۔ گرِکٮ۪ن شُرٮ۪ن کیٛاہ، خاندارس تہِ چھِنہٕ یاد کینٛہہ، اس لیے کہِ اَسہِ تہٕ دیٖنس گٔے واریاہ دوٗری۔ أسۍ چھِ محض اتھ خوشفہمی منٛز کہِ أسۍ چھِ اسلام ہٮ۪تھ، سانٮ۪ن گرن منٛز چھُ اسلام۔ اور سانٮ۪ن گرن ہٕنٛدِ اسلامٕچ پوزیشن چھِ یہِ کہِ بُڈِبب، نانا جی، دادا جی، ٹوٹھ، یہِ چھُ زانان پاسہِ ٲخٕر کیٛاہ گوٚو۔ تُہۍ پرٛژھِو پرٛانٮ۪ن، تِم وننو تۄہہِ پاسہِ ٲخٕر کیٛاہ گوٚو، تہجد کیٛاہ گوٚو، صبح صادق کیٛاہ گوٚو۔ بلکہِ پرٛٲنۍ کینٛہہ بُڈٕ آسن تِم، تِم آسن کھسوٕنِس آفتابس کُن وٕچھان، پتہٕ ونان، "ہو کیٛاہ ہو صبح پھوٚل۔" تِم چھِ یہِ زانان اسلامٕچ یہِ کتھ، لیکن بہٕ تہٕ تُہۍ چھِ بے خبر۔ اور یُس أمِس بُڈٕ سُنٛد نیٚچُو چھُ وٕنکٮ۪ن گرس خاندار، ماسٹر جی، افسر جی، تحصیلدار صٲب، نٲیِب صٲب، ہیڈ کلرک صٲب، SO صٲب، کینٛہہ صٲب تہِ، دُکاندار صٲب، تٲجر صٲب، انجینئر صٲب، ڈاکٹر صٲب، یُس گرس وٕنکٮ۪ن چلاوان چھُ، بُڈٕ ما چھُ چلاوان، تس ہیٚژٕکھ اتھارٹی، تس نیر سا رِٹایر، ژےٚ چھُے نہٕ تگٲنی کینٛہہ۔ سُہ اوس پرون نظام، ییٚلہِ جناب رسول رحمت صلی اللہ علیہ وسلم فرماوان تس جوانس ووٚنُکھ، دوٚپہس، اگر بُڈٕ مٲلِس یا ماجہِ محبت سان اکٕے نظر ترٲوٕن، وۄنۍ اوٚننس نہٕ تریشہِ گِلاس، وۄنۍ دیُتنس نہٕ مۄٹھِ تھوٚپ، وۄنۍ اوٚننس نہٕ بتہٕ میوٚنٛڈ، وۄنۍ بِچھونس نہٕ بستر۔ فرمونس، صرف نظر ترٲوِتھ ژےٚ، اے جوان لڑکہٕ یا لڑکی، پننِس بُڈٕ مٲلِس یا ماجہِ بُتھِس پٮ۪ٹھ صرف نظر ترٲوتھس محبت سان، یہِ چھُ میون محسن موج تہٕ مول، یِمو بہٕ پیشاب چھوٚلہم، نکھس تُلہس، کھۄنہِ تُلہس، کِتھ کٔنۍ پکنوہس، رُچھہس، یتھ مقامس واتنوونس، خدمت کٔرٕن نہٕ وٕنہِ کِہیٖنۍ، اکھ نظر ترٲوٕن۔ فرمو جناب رسول رحمت صلی اللہ علیہ وسلم، پزِ تہٕ مبارک زیٚیہِ۔ کیٛاہ فرمووُکھ؟ اتھ نظرِ پٮ۪ٹھ چھُ أمِس جوانس اللہ تعالیٰ یوٗت خۄش گژھان۔ أمۍ ترٲوا مٲلِس ماجہِ محبتٕچ نظر، أمِس لیکھِو اکھ قبوٗل حجُک ثواب۔ جوان سمجھان، مےٚ سوٗز رۄپیہِ 1000 مٲلِس، مےٚ تھٲومٕژ مِنت، مےٚ وول أمۍ سُنٛد حق نکھٕ۔ أزیُک جوان چھُس دَپان، ترٛاو، سُہ زمانہٕ مۄکلیو، ژےٚ چھُے نہٕ آز تَگان سودا اَنُن کینٛہہ، دۄدٕر سبزی چھِ دُکاندار ژےٚ ٹھُکان، ہیٚژنَس اتھارٹی۔ أمِس جوانَس چھُنہٕ پَیی وٕنکٮ۪ن پاسہِ ٲخٕر کیٛاہ گوٚو، صبح صادق کیٛاہ گوٚو، تہجد کیٛاہ گوٚو۔ اور یُس وۄنۍ أمۍ سُنٛد اولاد چھُ، یہِ صُبحٲے نیران کِتابَن ہُنٛد اَٹہٕ بور ہٮ۪تھ، أمِس نہ چھُ پتہ پاسہِ ٲخٕر، نہ چھُ أمِس پتہ صُبحٕچ نماز۔ یہِ چھُ صرف یِژٕے زانان، گوٚبرا تھوٚد وۄتھ، گٲڑۍ ٲسی آمٕژ، سکوٗل گٔے ژیر۔ کِنہٕ اَمہِ ورٲے چھُ یہِ کانٛہہ دیٖنٕچ کتھ زانان؟ بیٚیہِ چھِ أسۍ خۄش کہِ اسلام چھُ سانٮ۪ن گرن منٛز زِندٕ۔ حضرت رسول رحمت صلی اللہ علیہ وسلم پٮ۪ٹھ ییٚلہِ قرآن نٲزِل اوس سپدان، گۄڈٕنِچ آیت آیہِ سُہ یُس مےٚ پوٚر، اقرأ باسم ربک الذی خلق، لیکن چھِ سُہ 30مہِ پارِ منٛز۔ اس لیے کہِ یُس اَسہِ برونٛٹھ کَنہِ وٕنکٮ۪ن قرآنِ پاک چھُ، یہِ چھُ تِتھَے کٔنۍ یِتھ کٔنۍ لوح محفوظس منٛز چھُ۔ بل هو قرآن مجید فی لوح محفوظ۔ یہِ اوس لوح محفوظس منٛز۔ وٕنکٮ۪ن یُس اَسہِ قرآنِ پاک برونٛٹھ کَنہِ چھُ، یہِ چھُ بعینی تِتھَے کٔنۍ یِتھ کٔنۍ لوح محفوظس منٛز چھُ۔ اگر یہِ دُنیٲوی ترتیٖبس پٮ۪ٹھ آسہِ ہے، تیٚلہِ آسہِ ہے گۄڈٕنِچ سپارِ منٛز اقرأ باسم ربک الذی خلق۔ کیٛازِ گۄڈٕنٮ۪تھ گٔے یِم پانٛژھ آیت نٲزِل، لیکن أسۍ چھِ وٕچھان یہِ چھُ 30مہِ سپارِ منٛز، اس لیے کہِ سون قرآنِ پاک چھُ تتھ ترتیٖبس پٮ۪ٹھ، یتھ ترتیٖبس پٮ۪ٹھ یہِ رب العالمیٖنن کتہِ چھُ تھوٚومُت؟ لوح محفوظس پٮ۪ٹھ۔ ییٚمہِ وقتہٕ آیت آسہٕ نٲزِل گژھان، حضرت رسول رحمت صلی اللہ علیہ وسلم ٲسۍ جلدی لاگان تلاوت کرٕنۍ۔ کیٛازِ؟ ذمہٕ دٲری ٲس۔ ییٚلہِ نہٕ تِم ذمہٕ دٲری سمجھان، پتہٕ کُس؟ تِم ٲسۍ لاگان جلدی پرُن، تاکہِ سورُے روزِ مےٚ یاد، پتہٕ ہٮ۪کہٕ بہٕ اُمتس واتنٲیِتھ۔ اللہ تعالیٰ وٕچھان، میون محبوب، میٲنِس محبوبس گژھِ گھبراہٹ گژھٕنۍ، کیٛاہ فرموہس؟ جبریٖل آیت نہِ، آیہِ آیت، سُہ چھِ أسۍ تراویحس منٛز پران۔ کیٛاہ ووٚنہس؟ لا تحرک به لسانک لتعجل به۔ یا رسول اللہ صلی اللہ علیہ وسلم، گابرِو مہٕ، گابرِو مہٕ، بامبرِو مہٕ، جلدی مہٕ ہِلٲیِو تُہۍ مُبارک زبان، کِہیٖنۍ چھَنہٕ ضروٗرت۔ اکھ رژھ تہِ روزِ نہٕ اَمہِ منٛز پَرٕ، یہِ روزِ سورُے محفوٗظ، بہٕ کرو تۄہہِ سورُے عطا۔ ان علینا جمعہ و قرآنہ۔ ہیٚرِ چھُ وسان یہِ تھوڑا تھوڑا، مگر اتھ چھُ جمع کرن وول پانہٕ حضرت اللہ جل۔ اور قیامتس تام امِچ تلاوت باقی تھاوٕنۍ، فرمووُکھ، یہِ چھِ خۄداے سٕنٛز کٲم، تُہۍ مہٕ بامبرِو۔ اللہ اکبر۔ یوٗت اوس محبت اللہ تعالیٰ کران جناب رسول رحمت صلی اللہ علیہ وسلم۔ پتہٕ ٲسۍ تِم صحابہٕ صٲبن یِتھَے کٔنۍ ہیٚچھناوان۔ اَکہِ دۄہ ووٚنُکھ حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، تٔمۍ فرموو، عبداللہ، مےٚ بوزناو قرآن۔ تٔمۍ کوٚر عرض، حضرت، بہٕ پرٕ حض قرآن، نٲزِل تۄہہِ پٮ۪ٹھ سپدان، پیغمبر تُہۍ، ملٲیِک تُہۍ وٕچھان، تِمو کٔمۍ آیہِ ووٚن تہِ چھُ تۄہہِ پتہ، بہٕ کیٛاہ پتہ؟ فرمووس، نہ، مےٚ چھُ حُکُم، تُہۍ پٔرِو تلاوت۔ عبداللہ ابن مسعود ییٚلہِ آو وۄنۍ حُکُم، حُکُم چھُ سورُے کینٛہہ، اَتہِ چھُ مانُن، یِمو لٲج تلاوت کرٕنۍ۔ عبداللہ ابن مسعود چھُ فرماوان، مےٚ تُل سرِ مُبارک تھوٚد، مےٚ پیٚیہِ نظر رویہِ مُبارک محمد عربی صلی اللہ علیہ وسلم پٮ۪ٹھ، مےٚ وٕچھ چشمانہِ مُبارکن اوٚش وسان۔ لیکھان چھِ شارحیٖن، حدیثٕکۍ شارح لیکھان چھِ، "هذا من شان العارفین۔" یہِ چھِ اِنسان سٕنٛدِ عرفانٕچ، یُس عٲرف بنان چھُ، تس سُنٛد شان چھُ کہِ قرآنِ پاک یُتھُے تس تہِ یِوان تلاوت کران، تس چھُ ٹک ٹک أچھو منٛز کیٛاہ وسان؟ ہاں۔ اللہ تعالیٰ کٔرِن اَسہِ یُتھُے قرآن پرُن تہٕ بوزُن عطا۔ مگر گرِ چھُ گڑبڑ، ساروِیو بٲژو چھُنہٕ قرآنٕے پوٚرمُت۔ ییٚلہِ یِمن بچن وٕنۍ دستار بندی گژھِ حٲفظن، تُہۍ تھٲیِو أمِس دِلس منٛز، سانٮ۪ن گرن منٛز تہِ گژھن حٲفظِ کلام اللہ تیار گژھٕنۍ۔ اور سانہِ یِم بُجہِ بُڈٕ سٲری، یِم گژھن سٲری قرآن پرن وٲلۍ بنٕنۍ۔ سانٮ۪ن گرن منٛز گژھِ اللہ تعالیٰ قرآنُک بہار اَنُن۔ یہِ چھِ سٲنۍ زندگی، قرآن پاک چھِ سٲنۍ زندگی۔ تیٚلہِ روزنو یِم سٲری چیٖز زندگی منٛز موجوٗد، ییٚلہِ قرآن پاک گرس منٛز یِیہِ۔ اور أسۍ کرو یا نہ کرو، خدا تعالیٰ ہن چھُ ووٚنمُت، اے انسانو، بہٕ چھُسو نہٕ تُہُنٛد محتاج کینٛہہ۔ انا نحن نزلنا الذکر وانا لہ لحافظون۔ اللہ تعالیٰ اعلان کران، واضح لفظن ونان، انسانو، مےٚ چھَنہٕ تُہٕنٛز ضروٗرت۔ تُہۍ پٔرۍتو قرآن متہٕ پٔرۍتو، تُہۍ بٔنۍتو حٲفظ متہٕ بٔنۍتو، تُہۍ پٔرۍتو ترجمہٕ متہٕ پٔرۍتو، تُہۍ سمجھتو قرآن متہٕ سمجھتو، تُہۍ لُکن واتنٲوتو یا متہٕ واتنٲوتو، یہِ ہسا چھُ پانہٕ مےٚ نٲزِل کوٚرمُت۔ أسۍ کرو پانے اَمِچ حفاظت اور برابر روزِ قرآن پاکس حفاظت گژھان تا قیامِ قیامت۔ مگر خوش قسمت چھُ سُہ انسان یس سٕنٛدِ ذٔریعہٕ قرآنس حفاظت واتان چھِ۔ اس لیے کٔرِو نیت، بچی یا بچہِ، چاہے PhD کوٚرُن، چاہے گریجویشن، پوسٹ گریجویشن، چاہے مٔزوٗرۍ کران، کیٛاہ کران، مگر سُہ چھُ تیٚلہِ سورُے ٹھیٖک، ییٚلہِ تس گۄڈٕ سۭتۍ آسہِ قرآنِ پاک۔ پننٮ۪ن گرن دِیِو نظر، بچن چھا قرآنِ پاک کِنہٕ نہ؟ اور یِم لۄکٕٹۍ لۄکٕٹۍ نٔو پود چھِ، یِم پٔرِن کُنہِ تہِ جایہِ، کُنہِ تہِ انگلش میڈیمس گٔے، سکوٗلس گٔے، یونیورسٹی گٔے، واتنٲینکھ اللہ تعالیٰ ہر جایہِ کامیٲبی سان۔ یُس یتھ کلاسس تس کٔرِن تتہِ کامیاب۔ مگر گۄڈٕ وٕچھِو یِمن چھا قرآنِ پاک کِنہٕ نہ۔ تُہنٛدۍ مفتی بلال صٲبن چھُ آز تھوٚومُت توے جمعہس پٮ۪ٹھ حٲفظن دستار بندی۔ اتھ منٛز چھِ زٕ فٲیدٕ مولوین آسان۔ اکھ کیٛاہ؟ حٲفظ بننس منٛز یُس سانیو اولیاء کرامو، یہِ چھُ اَسہِ پتہٕ پٮ۪ٹھ تِمو عادت تھوٚومُت۔ گاو دِوان گۄڈیُک دۄد تہٕ کوٚت چھُ سوزان؟ یِمنٕے اہل اللہ ٲسۍ سوزان۔ یُس یہِ بابا ریشی چھُ، تتہِ چھُ اوسمُت تیوٗت بوٚڑ مدرسہٕ، تتہِ چھِ ٲسمٕتۍ 700 طٲلبِ علم پران۔ اور حضرت سلطان العارفین شیخ حمزہ مخدومی رحمۃ اللہ علیہ، یِمو چھُ پوٚرمُت کوہ ماران، یُس سرینگرٕ چھُ، قلعہ ہاری پربت یَس أسۍ وَنان، تَتہِ چھُ اوسمُت مدرسہٕ، یِمو چھُ تَتہِ پوٚرمُت۔ یِتھَے کٔنۍ یَپٲرۍ حضرت شیخ العالم شیخ نور الدین نورانی رحمۃ اللہ علیہ، یِم سٲری یی تہِ یِتھَے کٔنۍ ہُتہِ پہلگام ییٚلہِ کھسان اشمُقام سارنٕے جایَن، یِم ٲسۍ سٲری ییٚتہِ دۄنوَے چیٖز کٔشیٖرِ منٛز چلان ٲسۍ۔ اکھ ٲسۍ روحٲنی طور بیعت وٲلۍ مُریٖد تہِ آسان، بیٚیہِ ٲسۍ علم حٲصِل کرن وٲلۍ طلبا تہِ آسان۔ سُہ سسٹم گوٚو مٔشِتھ۔ اور اَسہِ اوس عادت کٲشرِس، گاو دی دۄد تہٕ گۄڈٕ یَتھ اور، زرٕ کاسہٕ یِن تہٕ گۄڈٕ یَتھ کَٹھ اور، سبزی یی تہٕ گۄڈٕنیُک ہاکھ تھوٚپ۔ مگر ییٚلہِ مدرسہٕ سوٗزِو ہاکھ تھوٚپ، سُہ ٲسۍزیو ژٲرِتھ سوزان۔ مُفتی بِلالَس کُس ژارِ تَتہِ ہاکھ؟ وۄنۍ چھِ اَہَن یہِ مستوٗرات، وَلہٕ سا ژٲرِو ہاکھ۔ سُہ ٲسِو گَری ژٲرِتھ سوزان۔ اور یہِ چھُنہٕ تُہُنٛد کٲشُر نظام کینٛہہ، یہِ چھُ نظام مدیٖنہ پاکُک۔ مدیٖنہ پاکس منٛز تُہۍ پٔرِو امام ترمذی علیہ رحمہ یُس کتاب لیٚچھمٕژ شمائل، تتھ منٛز موجود حضرت معوذ بنت عفراء نِچ کوٗر، یہِ ونان پانے، أمۍ سُنٛد حدیث نقل کوٚرمُت حضرت امام ترمذی علیہ رحمہ۔ معوذ بنت عفراء ونان، مدیٖنہ پاکس منٛز سانہِ وارِ ییٚلہِ لۄکٕٹۍ لۄکٕٹۍ لٲر کھٔتۍ، یہِ نِچ کوٗر کۭژاہ، اللہ اکبر، ویڈیو کرنہٕ تہِ ریکارڈ، کیمرہ کرنہٕ تہِ ریکارڈ، یِمو نِچو کوریو تہٕ نِکیو صاحب صٲب شُریو ریکارڈ کوٚر۔ معوذ بنت عفراء ونان، میانہِ ماجہِ کوٚر مےٚ آلو، اتہِ ٲس ٹوٗکٕر، ٹوٗکرِ منٛز ٲسۍ أمۍ نِکۍ نِکۍ لٲر تھٲومٕتۍ۔ اور اکثر چھِ تۄہہِ منٛز زمیٖندار، تۄہہِ چھُو پتہ، سُہ ونان زُغب، زُغب ونان تتھ لٲرس، ییٚلہِ لٲر یا ال لۄکٕٹ آسہِ، اتھ چھِ آسان نِچ جتھا ہِش پٮ۪ٹھ۔ تتھ چھِ ونان عربی پٲٹھۍ زُغب۔ معوذ نِچ کوٗر ونان، مےٚ ہسا ییٚلہِ تِم لٲر ٹوٗکٕر روٗٹ، مےٚ ہسا وٕچھ تِمن ٲس پٮ۪ٹھٕ نِچ نِچ جتھ۔ مےٚ دوٚپمَس، "مٔمی، اَتھ کیٛاہ کَرُن؟" تٔمۍ دوٚپ، "یِم چھِ درٛامٕتۍ وارِ گۄڈٕنِکۍ لٲر، یِم تُلنہِ نہِ در خدمتِ حضرت محمد عربی صلی اللہ۔" یہِ چھُ اَسہِ تَتیُک عادت، یہِ چھُنہٕ نوٚو عادت کینٛہہ۔ مےٚ ووٚنمو گۄڈٕنِچ کَتھ تۄہہِ، کٲشُر کلچر اوس اِسلامُک کلچر۔ یہِ چھُ اَسہِ تَتیُک عادت۔ یہِ چھِنہٕ أسۍ مِنت مدرس والٮ۪ن تھاوان کینٛہہ، مگر مدرس وٲلِس چھِ ذہنس منٛز، یِمو چھِ شرکت کٔرمٕژ۔ ییٚلہِ یہِ لٲر ووت، اَل وٲژ، ہاکھ تھوٚپ ووت، دانہِ ووت، توٚمُل ووت، اَدَے چھِ حٲفظس وٕنکٮ۪ن دستار بندی۔ یِمن چھُ اَتھ منٛز حصہٕ، یِمن یی اطمینان، نا، سٲنۍ محنت گٔے نہٕ ضایع۔ یہِ کھٲج اللہ تعالیٰ ہن رَتہِ، یہِ کیٛاہ اَتھ آو کینٛژھا برونٛٹھ کُن۔ مگر یِمن حٲفظ، یِم چھِ آسان لۄکٕٹۍ، یِمن کیٛاہ پتہ؟ اگر یِمن تُہۍ وٕنۍ دِیِو، دٔپِو، تَتھ، یہِ چھِ بیٹ، یِم لاگنَے سڑکہِ پٮ۪ٹھ کرکٹ گِنٛدُن۔ یِم چھِ وٕنہِ لۄکٕٹۍ، سُہ ٲسۍ پرٛٲنۍ وَنان، اِنسان چھُ پایَس پٮ۪وان 40 وٕہٕرۍ۔ ییٚلہِ یِم توٚت واتان، پتہٕ چھُ یِمن تران فِکرِ، أسۍ کیٛاہ ٲسۍ۔ لیکن یہِ چھِ کرامت، یہِ چھُ قرآنِ پاکُک معجزٕ چھُ یہِ کہِ لۄکچہِ عمرِ منٛز چھُ اللہ تعالیٰ انسانس حٲفظِ کلام اللہ بناوان۔ اور تُہۍ بُڈٕ تہِ ہیٚکِو حفظ کٔرِتھ۔ وٕچھِو، تۄہہِ چھُو، اَسہِ اوس یِوان قٲری امیر حسن صٲب، سُہ اوس دَپان، "وٕچھ سا، سورہ یاسیٖنٕکۍ گۄڈٕنِکۍ ترٛےٚ آیہِ چھُو تۄہہِ یاد، پتہٕ کٔرۍزیو باقٕے یاد۔" پتہٕ اوسُکھ پرناوان، دَپان اوسُکھ، "اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، یاسین۔" گۄڈٕنِچ آیت، "والقرآن الحکیم، انک لمن"، بس گوٚو سٹارٹ۔ أزکہِ پتہٕ کٔرۍتو اکھ اکھ آیہِ اَمیُک دۄہے یاد۔ نَیہِ ؤریہِ اگر مولوی بلالن دعوت دِژ، بہٕ وَنو، ؤنِو سا، تَمہِ دۄہ کریو جمعہ دۄہ شروع تۄہہِ یاسین والقرآن الحکیم انک لمن۔ آز ؤنِو سا، گوٚوا ؤریَس منٛز اکھ اکھ آیہِ کٔرِتھ یاد کِنہٕ نہ؟ یُس لڑکہٕ میڈیکل پران، نان میڈیکل پران، تس کیٛاہ مشکل چھُ سورہ یاسین یاد کرُن؟ اور یہِ فرمو جناب رسول پاک صلی اللہ علیہ وسلم کہِ مےٚ چھُ ارمان میانٮ۪ن اُمتین گوٚژھ سارنٕے سورہ یاسین دِلس منٛز آسُن۔ کٔرِوٕ حضوٗرن ہُنٛد ارمان پوٗرٕ؟ چلو بس۔